ٹاٹھیو بچو، السلام علیکم۔ أسۍ چھِ ٲٹھمہِ جمٲژ ہُنٛد کٲشرُک سبق پوٚر اَسہِ راتھ۔ چھِ أسۍ پران کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژٕ۔ راتھ ٲسۍ أسۍ پران مارتنٛڈ مندر۔ دَپان، یُس ہسا یہِ مارتنٛڈ مندر چھُ، یہِ ہسا چھُ آز وٲران۔ اَمچہِ پٔرٕن ہسا ٲس 140 فُٹ کھٔج تہٕ زیچھر اوسُس 220 فُٹ۔ اَتھ منٛز ہسا ٲسۍ کَنیوٗ محراب بَنٲیِتھ، یِمَن پٮ۪ٹھ ٲسۍ تھمب کھٲلِتھ تہٕ بیٚیہِ ہسا ٲسۍ یِمَن تھمب ہسا اوس، اکھ اکھ تھمب اوس 17.5 فُٹ۔ تہٕ دَپان، یِمَن پٮ۪ٹھ ہسا ٲسِکھ پَتہٕ یِمَن محراب کھٲلِتھ، تِمَن پٮ۪ٹھ ٲسِکھ واریاہ لۄکٕٹۍ مندر بَنٲومٕتۍ، یِمو منٛز آز چھُ صرف اکھ مندر جنوٗب طرفہٕ موجوٗد۔ دَپان، یُس ہسا اصلی مارتنٛڈ مندرُک شیر ہسا اوس 60 فُٹ تہٕ ہنٛگ اوسُس 35 فُٹ، تھزر اوسُس 70 فُٹ۔ تہٕ اَتھ ہسا ٲسۍ ترٛےٚ حصہٕ۔ دَپان، مارتنٛڈ مندرٕکۍ پھُٹ پھرٛاٹھ کَنہِ پَل وٕچھِتھ چھُ حٲرتھ یِوان زِ یِم بَجہِ بَجہِ کَنہِ کِتھ کَنَن چھُ، یِمَن بَجَن کَنہِ شالَن کِتھ کَنَن چھُ واٹھ دِنہٕ آمُت۔ یِم شالہٕ کَمو قداوار، زوراوار تہٕ وۄستہٕ کار اِنسانو چھِ اَکھ أکِس پٮ۪ٹھ کھٲلِتھ سِپہٕ، سِپہٕ گوٚو چِرٕ چِرٕ، بیٚہناومَژ۔ مارتنٛڈ مندرَس ہِش عمارتہٕ چھکھ تعمیٖر کَرِمَژ۔ دَپان، پٔزۍ پٲٹھۍ ہسا چھُ یہِ اِنجیٖنٔرِنٛگ تہٕ وۄستٲدی ہُنٛد کمال۔ دَپان، مارتنٛڈ مندرَس ہسا چھِ عام لوٗکھ پانڈو لَرِ وَنان۔ یِتھ پٲٹھۍ چھِ یِم پٹنہٕ تہٕ وونٛتہِ پورِ کٮ۪ن مندرَن تہِ عُرفِ عامَس منٛز پانڈو لَرِ وَنان۔ تۄہہِ آسیو وٕچھمُت، ییٚلہِ أسۍ شہر چھِ گژھان، یورٕ گژھُن چھُ کھوورِ سایڈٕ پٹنہٕ تہِ یِم پانڈو لَرِ بَنٲیِتھ بَجَن بَجَن کَنٮ۪ن ہٕنٛز۔ اَمہِ پَتہٕ پَرو أسۍ بیٛاکھ خانقاہ معلیٰ۔ یہِ مشہوٗر خانقاہ چھِ سرینگرَس منٛز زٲنہٕ کٔدلَس تہٕ فتح کٔدلَس درمیان ویٚتھِ ہٕنٛدِس دٔچھنِس بٔٹھِس پٮ۪ٹھ۔ ویٚتھ گوٚو جہلِم۔ اَمِچ بُنیاد، یہِ کٔمۍ بنوو؟ اَمِچ بُنیاد آیہِ حضرت امیر کبیر سید علی ہمدانی رحمتہ اللہ سٕنٛدۍ فرزند حضرت میٖر ہمدانی رحمتہ اللہ سٕنٛدۍ دٔسۍ ترٛاونہٕ۔ تٔمی ترٛٲو اَمِچ بُنیاد، اَمیُک کٕن۔ سلطان سکندرن کرنوو 1934 عیسوی منٛز یہِ اُکہٕ پوٗر عمارت تعمیٖر۔ دَپان، پَتہٕ ہسا اوس سلطان حسن شاہ سٕنٛدِ زمانہٕ 1480 عیسوی منٛز گوٚو یہِ خانقاہ نار لگنہٕ سۭتۍ شہیٖد۔ بادشاہن ہیٚژ اَتھ أنٛدۍ أنٛدۍ پُرن مٔلۍ۔ پُرن گٔے سُہ جاے یَتَتھ أسۍ مکان بناوو، تہٕ خانقاہ کِس اَتھ آنٛگنَس احاطس دِتُکھ وُسعت۔ وُسجار گوٚو بڑرووُکھ یہِ، تہٕ پرٛانہِ بُنیادَس پٮ۪ٹھ کوٚرُکھ یہِ بیٚیہِ نوٚو، پرٛٲنِس کٕنَس پٮ۪ٹھ کوٚرُکھ بیٚیہِ نوٚو تعمیٖر۔ دَپان، 1493 عیسوی منٛز ہسا کوٚر سلطان محمد شاہ سٕنٛزِ خاندارنہِ، ییٚمِس صالح موج ناو اوس، پَنُن زیور ویور سورُے کُن تٔمۍ تہٕ کوٚرُن خانقاہ معلیٰ نَوِ سَر تعمیٖر۔ دَپان، 1731 منٛز ہسا گوٚو یہِ خانقاہ بیٚیہِ نار لگنہٕ سۭتۍ شہیٖد۔ مسا مسا آیہِ خانقاہَس منٛز موجوٗد توبروٗک بچاونہٕ۔ خانقاہ کرنوو دۄن ؤرین منٛز ابوالبرکات خانن نَوِ سَر تعمیٖر تہٕ أنٛدۍ أنٛدۍ بنٲوۍنَس حُجرٕ۔ منٛزس لٲگۍنَس ژور مضبوٗط تھمب۔ لبن تہٕ تالوس آو سۄنہٕ ۂرۍ میٖلہِ سۭتۍ اورادِ فاتحہ لیکھنہٕ۔ دَپان، خانقاہ معلیٰ ہٕچ اصلی عمارت ہسا چھِ مربع۔ اَمیُک کُن چھُ بڑٮ۪ن شاہ تیٖرن پٮ۪ٹھ، یِمن منٛز بڈشٲہی سیرِ گٔرِتھ برنہٕ چھِ آمژٕ۔ اَمِکۍ دارِ دروازٕ چھِ ہَچہِ کامہِ ہٕنٛدۍ بہتریٖن نموٗنہٕ۔ یِمَن پٮ۪ٹھ چھِ ہَچہِ کامہِ ہٕنٛز واریاہ اَصٕل کٲم کٔرِتھ۔ اَندَر اَژوُنُے چھُ اَتھ دِوٕرۍ کَنٮ۪ن ہٕنٛز یہِ جاے بَنٲیِتھ، اَکھ ووٚٹھ ہیوٗ بَنٲیِتھ۔ دِلَن پٮ۪ٹھ چھِ بٔڑۍ ؤتھٕر پوش وۄتلاونہٕ آمٕتۍ۔ دَپان، یِمَن سۭتۍ دارٮ۪ن ہٕنٛدۍ یِم پٔٹۍ چھِ، دِلہٕ پٔٹۍ یِمَن وَنان چھِ، یِمَن پٮ۪ٹھ چھِ بٔڑۍ بٔڑۍ پوشہٕ ؤتھٕر آمٕتۍ بَناونہٕ۔ تہٕ دَپان، اَستان أنٛدرٕ ہسا چھُ اَکھ بوٚڑ روَق، یَتھ دٔچھِنۍ کھووٕرۍ 14 خلوَق کوٹھرِ چھِ بَنٲیِتھ، لۄکٕٹۍ لۄکٕٹۍ کَمرٕ چھِ بَنٲیِتھ۔ دَپان، آستانُک بوٚڑ روَق چھُ شیٖشہٕ کامہِ، ہَچہِ کامہِ تہٕ خطٲطی ہٕنٛدٮ۪ن نموٗنَن ہُنٛد بے جور نموٗنہٕ۔ یِمَن نہ سا چھُنہٕ جورَے کانٛہہ، یِمَن چھُنہٕ کانٛہہ مُقابلَے۔ خانقاہ آنٛگنہٕ کِس دٔچھنِس کوٗنَس منٛز چھُ سُہ یادگار پلیٹ فارم موجوٗد، ییٚمہِ پٮ۪ٹھ اپریل 1931 عیسوی منٛز کٲشرو شکچی راجس خلاف گۄڈٕنِچ لٹہِ بغاوتُک اعلان کوٚر۔ اَمی پلیٹ فارم پٮ۪ٹھ آو تحریر تہٕ تقریر چہِ آزٲدی ہُنٛد مُطالبہٕ کرنہٕ۔ دَپان، خانقاہ معلیٰ مسجد ہسا چھِ سۄنہٕ میٖلہِ سۭتۍ اوراد فاتحہ تہٕ قرآن شریٖفٕکۍ آیت لیکھِتھ۔ اَمیُک محراب چھُ خطٲطی ہُنٛد اکھ شاندار نموٗنہٕ۔ خانقاہَس منٛز چھِ کینٛژَن مخصوٗص دۄہَن پٮ۪ٹھ تبرُکاتَن ہٕنٛز زِیارت کرنہٕ خٲطرٕ لوٗکَن ہٕنٛز رٔج آسان لٔجمٕژ۔ رٔج گوٚو واریاہ رَش چھُ اَتہِ آسان۔ بَچو، آز پَرو أسۍ یِژٕے ہَن، یہِ چھُ واریاہ بوٚڑ لیسن، صُبحَس مۄکلاوو أسۍ یہِ، بیٚیہِ کَرو اَمِکۍ أسۍ سوال جواب۔